باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ یہِ چھِ ترٛیٚیِمہِ جمٲژ ہٕنٛز اُردو کِتاب۔ ترٛیٚیِمہِ جمٲژ ہٕنٛدۍ بچہِ کٔرۍتن پنُن اُردو کِتاب نٮ۪بر، تھٲوتن نظر۔ آز پرو أسۍ، أسۍ ٲسۍ پران راکھی کا تہوار، تَمہِ منٛز پرو أسۍ آز بیٚیہِ ہنا۔ ایک بار چتوڑ پر ایک پڑوسی راجا نے حملہ کر دیا۔ چتوڑ کی رانی کروناوتی اکیلی اس کا مقابلہ نہیں کر سکتی تھی۔ اس نے دہلی کے بادشاہ ہمایوں کے پاس راکھی بھیجی۔ راکھی لانے والے نے بادشاہ کی خدمت میں حاضر ہو کر عرض کیا، ہماری رانی نے آپ کو یہ راکھی بھیجی ہے۔ ہمایوں نے پوچھا، اس کا کیا مطلب ہے؟ اس آدمی نے جواب دیا، رانی نے یہ راکھی بھیج کر آپ کو اپنا بھائی بنایا ہے۔ ہمارے یہاں یہ رسم ہے کہ بھائی اپنے بہن کی کلائی پر راکھی باندھتے ہیں اور بھائی بہن کی حفاظت کرتا ہے۔ بادشاہ نے راکھی قبول کر لی اور چتوڑ کی رانی کا بھائی بن گیا۔ وہ اپنی بہن کروناوتی کی مدد کے لیے فوج لے کر چل پڑا اور حملہ آور راجا کو ہرا کر چتوڑ کو آزاد کر دیا۔ اسی مقدس رشتے کی یاد میں ہر سال راکھی کا تہوار منایا جاتا ہے۔ دَپان اَکہِ پھِرِ اوس اَکھ رِیاست، چتوڑ، اَکھ علاقہٕ یَتھ چتوڑ ناو اوس، تہٕ دَپان اَمیُک نزدیٖک یُس ہمساے بیٛاکھ علاقہٕ اوس، اَمیُک راجا یُس بادشاہ اوس، أمۍ کوٚر اَتھ چتوڑ علاقَس پٮ۪ٹھ حملہٕ۔ تہٕ اَمِچ یُس رانی ٲس، أمِس اوس کروناوتی ناو، اَتہِ ٲس بادشاہ زٔنۍ۔ تہٕ یہِ ٲس کُنی زٔنۍ، أمۍ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ أمِس مُقابلہٕ کٔرِتھ کِہیٖنۍ، بہٕ ہٮ۪کہٕ نہٕ أمِس سۭتۍ مُقابلہٕ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ زیٖنِتھ کِہیٖنۍ۔ أمۍ تُج، یہِ گٔے تہٕ أمۍ سوٗز دِلہِ ہٕنٛدِس أکِس بادشاہَس، ییٚمِس ناو اوس ہمایوٗن، سوٗزُن أمِس راکھی۔ تہٕ یُس یہِ راکھی نِنہٕ وول اوس، أمۍ ووٚن بادشاہ سٕنٛدِس خدمتَس منٛز گوٚو حٲضِر تہٕ کوٚرنَس عرض، دوٚپنَس، یہِ چھِنَے سٲنۍ رانی یُس چھِ، سٲنۍ بادشاہ باے یُس چھُ، یہِ چھِنَے ژےٚ راکھی سوٗزمٕژ تٔمۍ۔ تہٕ ہمایوٗنَس ٲس نہٕ پَتہ کِہیٖنۍ، یہِ راکھی، یہِ کیٛاہ گوٚو، اَمیُک مطلب کیٛاہ چھُ۔ أمۍ دوٚپ أمِس، اَمیُک مطلب کیٛاہ چھُ، مےٚ سَمجھا اَمیُک مطلب کیٛاہ چھُ۔ أمۍ موٚہنی ووٚنُس، دوٚپنَس، یہِ راکھی چھِ سوزان پَنٕنۍ بیٚنہِ بٲیِس تہٕ پَتہٕ چھِ گَنٛڈان أمۍ سٕنٛز نَرِ پٮ۪ٹھ۔ تہٕ اَمیُک مطلب گوٚو یی، تہٕ بوے چھِ کَران پَتہٕ پنٛنہِ بیٚنہِ حِفاظت۔ تہٕ بادشاہ ووٚتھ، أمۍ کٔر یہِ راکھی قبوٗل، أمۍ رٔٹ یہِ راکھی تہٕ پَتہٕ ووٚتھ یہِ چتوڑ، یُس یہِ کروناوتی ٲس، رانی ٲس یہِ چتوڑٕچ، تہٕ گوٚو، کوٚرُن فوج تیار تہٕ گوٚو أمۍ سٕنٛدِ اَنٛد لڑنہٕ خٲطرٕ تیار۔ تہٕ یُس یہِ پڑوسی مُلکُک یہِ بادشاہ اوس، یہِ ہرووُن تہٕ أمِس دِتُکھ نہٕ زیننہٕ کِہیٖنۍ تہٕ یہِ کوٚرُکھ ناکامیاب۔ تہٕ تَمی دۄہ پٮ۪ٹھ آو یہِ مُقدس رِشتہٕ، بٲے سُنٛد تہٕ بیٚنہِ ہُنٛد رِشتہٕ ماننہٕ۔ پَتہٕ چھِ آز چھِ راکھی گَنٛڈان پَنٕنۍ بیٚنہِ بایَن نَرِ پٮ۪ٹھ۔ باقی وَسَلام۔